وبارك لنا في الرزق والعمر والعقل والعلم والصحة والحسن۔ وارٕ کمو چھُم وٲرۍ کٔرمٕتۍ میٛانہِ خۄداے، مُصیٖبتو چھُس بنیومُت میٛانہِ خۄداے۔ دادٮ۪ن غمن تہٕ فِکرن منٛز چھُس میٛانہِ خۄداے مُبتلا۔ ہے رب، وۄنۍ آیہِ سید بادشاہ سٕنٛدِ دربار۔ آمیٖن یا رب العالمین۔ آمیٖن یا رب۔ أتۍ آسن روزدار تِم یِمن ژٕ قبوٗل آسن کران میٛانہِ۔ اے میون خۄداے، دربارن منٛز وسیع۔ آمیٖن۔ ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا۔ ییٚتہِ چھِ ماجہِ بیٚنہِ کورِ ہُنٛد شیر اَتھٕ دٲرِتھ۔ یِمن چھِ باماسان رٹنہِ دربارن ہٕنٛز، تۄہہِ کیٛاہ چھُو گژھان دربارن منٛز؟ اگر بازرن دوست پھیرن، تۄہہِ ونٮ۪کھ نہٕ کیٛاہ چھُو گژھان، ییٚلہِ آستان گژھان دربارن منٛز گژھان، تتہِ چھِ پٮ۪وان پامہٕ رٹنہِ۔ یِمن چھِ تیٚلہِ یِوان، ییٚلہِ یِمن تہِ آسان بنیومُت مُصیٖبت آمُت، پریشٲنی آمٕژ۔ از کر یِہٕنٛدٮ۪ن تہٕ میٛانٮ۪ن ییٚمہِ جماعت کٮ۪ن أنٛدرٕ نیٚبرٕ۔ آمیٖن۔ سانٮ۪ن عرضین۔ آمیٖن۔ سیٖنن مے سید پاک۔ آمیٖن۔ سیٖنن مے سید پاک۔ آمیٖن۔ سیٖنن مے أمۍ سُنٛدُے۔ آمیٖن۔ میٛانہِ خۄدایا، مےٚ چانہِ لولہٕ ترٛٲو تخت تہٕ تاج۔ أمۍ سٕنٛدۍ درجات برابر۔ آمیٖن۔ أمۍ سُنٛد مرتبہٕ برابر۔ آمیٖن۔ خانقاہس تہِ مدد کران۔ اے خۄداے، میٛانہِ سید پاک نہِ لولہٕ تِہٕنٛدٮ۪ن عرضین تہِ گژھِ۔ آمیٖن۔ عاشق صٲبن تہِ عرضی تہِ گژھِ۔ آمیٖن۔ سٕنٛز عرضی گژھِ۔ آمیٖن۔ عرضی گژھِ۔ آمیٖن۔ خانقاہ سٲری ترن دارِ تہٕ دروازن۔ یہِ گوٚو واریاہ پونٛسہٕ، خۄدایا کر ترقی عطا۔ جماعتس منٛز یِم کلٕکۍ بٮ۪مار، یِمن شفا۔ دِلٕکۍ بٮ۪مار، یِمن شفا۔ بے اولاد اولاد سان، بے اولاد اولاد سان، بے اولاد اولاد سان۔ یِمن میانٮ۪ن ہمشیرن منٛز یِمن یِم عرضی تِمن گژھِ۔ یِمن عرضی تِمن گژھِ۔ خۄدایا، ییٚتٮ۪تھ ٲسی تِم تہِ یِوان، یِم قبرن منٛز چھِ، یِمن گُزورن منٛز چھِ۔ آمیٖن۔ اوے، تِم تہِ ٲسۍ یوٚتَتھ یِوان، أسۍ چھِ قبرن منٛز، خۄدایا تِمن مغفرت۔ آمیٖن یا رب العالمین۔ آمیٖن یا رب۔ یا اللہ۔ جنات کٮ۪ن۔ یا اللہ۔ خۄدایا تِمن۔ آمیٖن۔ دارالعلوم جامعۃ القادری ییٚمۍ سُنٛد لٔڑکہٕ سُہ تہِ گُزریو، یا خۄدایا تٔمِس تہِ مغفرت۔ آمیٖن۔ محمد عبدل میانہِ خۄدایا، أمۍ سٕنٛز درکار، تٔمِس تہِ کر مغفرت۔ یا اللہ، کر ییٚمہِ جماعت کٮ۪ن عرضین۔ آمیٖن۔ ییٚتٮ۪تھ ییٚمِس یُس حاجات۔ آمیٖن۔ لۄکٕٹۍ بٔڑۍ۔ آمیٖن۔ یا اللہ، آسمس تہِ گژھِ اولاد۔ آمیٖن۔ اولاد صالح۔ آمیٖن۔ پروردگار عالمین، غلام نبیَس کر مدد۔ یا اللہ۔ یا اللہ، پنُن پننہِ رحمت۔ یا اللہ۔ جنت الفردوس کر۔ یا اللہ۔ میانہِ پروردگار سۭتۍ سوٚگُن درجات۔ یا اللہ۔ پاکِن درجات۔ یا اللہ۔ یا اللہ کر درجات۔ یا اللہ۔ آمین کرن وٲلۍ۔ یا اللہ۔ ییٚتٮ۪ن مُلٲزِم پیشہٕ۔ یا اللہ۔ خدمت گُزار اِنسان۔ یا اللہ۔ گُناہ گار اِنسان۔ ربنا تقبل، یا اللہ، سوز کٔرِتھ۔ الجزاء الإحسان۔